بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھَس کران تُہۍ سٲری ٲسِو ٹھیٖک۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ ٹھیٖک تہٕ خۄش۔ اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، سٲنۍ یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک، شیر، کومٮ۪نٛٹ سیکشنَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ اُمید چھِ تۄہہِ یِیو آزُک ویٖڈیو بالکل پسنٛد۔ ویٖڈیو وٕچھزیو اینڈَس تام۔ پٔکِو کَرو أسۍ تیٚلہِ آزُک ویٖڈیو سٹارٹ۔ اَسہِ چھُ گۄڈٕنیتھٕے یَپٲرۍ کۄکُر نیُمُت، یہِ تھوٚو اَسہِ چھٔلِتھ صاف کٔرِتھ اَصٕل پٲٹھۍ۔ تایہِ منٛز لوگ اَسہِ یَپٲرۍ آب، اَتھ منٛز کوٚر اَسہِ لیٚدرِ چمچہٕ اَکھ تہٕ نوٗنہٕ چمچہٕ اَکھ ایڈ۔ اَمہِ پَتہٕ کَرو أسۍ بسم اللہ کٔرِتھ یہِ کۄکُر اَتھ منٛز ایڈ۔ سٲلِم کۄکُر کَرو أسۍ اَتھ منٛز ایڈ، اَتھ دِمو أسۍ اَصٕل پٲٹھۍ پھُکَر۔ یَپٲرۍ چھِ اَسہِ کینٛہہ ثوبوٗت مصالہٕ نِمٕتۍ، سبٕز ٲلہٕ، بٕڈ ٲلہٕ، دالچیٖن، رۄنٛگ، مَرٕژ، بیٚیہِ چھِ اَسہِ نِمُت بٲدیان۔ یَپٲرۍ چھِ اَسہِ نِمُت زامُت دۄد۔ یِم سٲری چھِ اَسہِ أزچہِ ریسِپی منٛز ایڈ کَرٕنۍ۔ گۄڈٕنٮ۪تھ کَرو أسۍ یَکھٕنۍ بَناوٕنۍ سٹارٹ۔ بسم اللہ کٔرِتھ تھوٚو مےٚ یَتھ پٮ۪ٹھ بانہٕ۔ اَمہِ پَتہٕ کَرو أسۍ یہِ زامُت دۄد اَتھ منٛز ایڈ۔ بسم اللہ۔ اَمہِ پَتہٕ کَرو أسۍ یہِ کنٹِنیوٗ مِکس، یوٚتام اَتھ گرٛٮ۪کھ اَکھ کھسہِ۔ تُہۍ ہیٚکِو وٕچھِتھ، ماشاء اللہ، گرٛٮ۪کھ کھٔژ اَتھ۔ اَمہِ پَتہٕ کَرو أسۍ اَتھ نوٗنہٕ چمچہٕ اَکھ ایڈ۔ دالچیٖن کلمہٕ اَکھ زٕ تہِ کَروس ایڈ۔ بٕڈ ٲل، سبٕز ٲل، رۄنٛگ زٕ ترٛےٚ، مرژٕ پھٔلۍ زٕ ژور تہِ کَروس ایڈ۔ اَمہِ پَتہٕ کَرو أسۍ یہِ اَصٕل پٲٹھۍ مِکس۔ کۄکرَس لوٚگ اَصٕل پٲٹھۍ پھُکَر۔ یہِ کَڑوُن وۄنۍ أسۍ أکِس بانَس منٛز۔ اَسہِ چھُ وۄنۍ یہِ کۄکُر فرٛاے کَرُن۔ یَتھ تیٖلَس منٛز اَسہِ کۄکُر فرٛاے کوٚر، سُے تیٖل کَرو أسۍ یَتھ یَکھنہِ منٛز ایڈ۔ کَرو أسۍ یہِ اَصٕل پٲٹھۍ مِکس۔ اَمہِ پَتہٕ کَروس پُدیٖنہ پوڈَر اَکھ چمچہٕ تہِ ایڈ۔ وۄنۍ کَرو أسۍ اَتھ آبہٕ کَپ اَکھ ایڈ۔ کۄکُر اوس اَسہِ تھوٚومُت فرٛاے کٔرِتھ، أڑ ہَن کۄکُر کَرو أسۍ یَکھنہِ سۭتۍ ایڈ۔ وۄنۍ تھاوو أسۍ یہِ 10 مِنٹَن لِڈ سۭتۍ کَوَر کٔرِتھ، یوٚتام یہِ اَصٕل پٲٹھۍ تیار گژھِ۔ توٚتام بَناوو أسۍ بیٛاکھ ریسِپی۔ یَتھ تیٖلَس منٛز اَسہِ یہِ کۄکُر فرٛاے کوٚر، سُے تیٖل لوگ اَسہِ پرٛیشَر کُکرَس منٛز۔ یَپٲرۍ تھٲے اَسہِ گَنٛڈٕ اَصٕل پٲٹھۍ نِکرٲوِتھ، صاف کٔرِتھ۔ اَمہِ پَتہٕ کَرو أسۍ یِم أتھۍ تیٖلَس منٛز یِم گَنٛڈٕ ایڈ۔ بسم اللہ۔ وۄنۍ کَرو أسۍ اَتھ نوٗنہٕ چمچہٕ زٕ ایڈ۔ کَرو أسۍ یہِ مِکس۔ لِڈ دِتھ کَروکھ أسۍ یِم تیار۔ وۄنۍ کَرو أسۍ اَتھ رۄہن پھٔلۍ زٕ ژور ایڈ۔ کَرو اَصٕل پٲٹھۍ مِکٕس۔ ثوبوٗت مصالہٕ تہِ کَرو أسۍ اَتھ منٛز ایڈ۔ لیٚدرِ چمچہٕ ڈۄڈ تہِ کَروس ایڈ۔ ثوبوٗت مرژٕوانٛگن اَکھ زٕ تہِ کَروس ایڈ۔ وۄنۍ کَروس مرژٕوانٛگن زٕ چمچہٕ ایڈ۔ کَرو یِم اَصٕل پٲٹھۍ مِکٕس۔ یُس اَسہِ فرٛاے کوٚرمُت کۄکُر، اَمہِ پَتہٕ کَرو أسۍ وۄنۍ اَتھ سُہ ایڈ۔ یہِ رَلاوو وۄنۍ أسۍ اَتھ سۭتۍ اَصٕل پٲٹھۍ۔ وۄنۍ کَرو أسۍ اَتھ آبہٕ گِلاس اَکھ ایڈ۔ وۄنۍ کَرو أسۍ اَتھ گرم مسالہ اَکھ چمچہٕ ایڈ، میٖٹ مسالہ اَکھ چمچہٕ، لاسٹَس پٮ۪ٹھ ترٛاوو وۄنۍ أسۍ اَتھ میٚتھ۔ وۄنۍ تھاوو أسۍ یہِ لِڈ سۭتۍ کَوَر کٔرِتھ، یوٚتام یہِ اَصٕل پٲٹھۍ تیار گژھِ۔ 10 مِنَٹ گٔژھِتھ تُلو أسۍ وۄنۍ اَتھ ٹھانٛڈ تھوٚد۔ تُہۍ ہیٚکِو وٕچھِتھ، ماشاء اللہ، گَنٛڈٕ تہٕ کۄکُر چھُ بِلکُل تیار۔ یَپٲرۍ ہیٚکِو تُہۍ ماشاء اللہ یَکھٕنۍ تہِ وٕچھِتھ، یَکھٕنۍ تہِ چھِ بِلکُل تیار۔ یہِ تہِ کَرو أسۍ وۄنۍ بانَس منٛز سٔرو۔ فرٛٮ۪نٛڈٕس، وۄنۍ اگر تۄہہِ سون آزُک ویٖڈیو پَسنٛد آسِوٕ آمُت، سٲنۍ یوٗٹیوٗب چَنَل کٔرۍزیو سَبسکرٛایب، ویٖڈیو کٔرۍزیو لایِک، شِیَر، کومٮ۪نٛٹ سٮ۪کشَنَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ اِنشاء اللہ مِلو أسۍ نیکسٹ بیٚیہِ أکِس ویٖڈیوَس منٛز۔ توٚتام تھٲیزیو أسۍ پنٛنٮ۪ن دُعاہَن منٛز یاد۔ اللہ حافظ۔